أسۍ چھِ وَنان اَسہِ چھُ کورونا تہٕ اَسہِ چھُ ہُہ بیمٲرۍ تہٕ یہِ بٲرۍ گژھِ نہٕ نوٚژ تہٕ نابوٗد گژھو نہٕ کٲشِر اَتھ کیاہ گژھو تُہۍ وٕچھِو اَصل لانت چھِ ؤژھمٕژ کٲشِر تِم چھِ کُس مُصیٖبت چھُ سانہِ شخصن چھُ وٕچھمُت تہِ مگر سُہ لٔڑی چھَس ٲسمٕژ گاڑِ منٛز سۄ چھےٚ ژٔجمٕژ تٔمِس چھِ أمِس آلو کٔجو وٕچھ یہِ کیاہ چھُکھ ژٕ کران سۄ چھِ ژٔجمٕژ تٔمِس چھِ دَبٲومٕژ گاڑِ منٛز وۄنۍ ٲسۍ یِم راتھ پٮ۪ٹھ ٲسۍ یِم کوتر ییٚتٮ۪تھ نَژان وۄنۍ چھِ أسۍ کانٛہہ ییٚتٮ۪ن لَگہِ کانٛہہ کوتر بِچار چھُ آسان پَتہٕ کہِ پھالکہِ ہسا بِچار یہِ کیاہ تاوَن چھِ یہِ کیاہ پھالکہِ أمِس چھِ ٲسَس منٛز تٲوِس بٔچ تٔمِس بَچہِ أمِس کُلی تٲوِس تہٕ تار کِتھ پٲٹھۍ چھِ أمِس گٔنڈِتھ گۄڈٕ چھَس تار کَپٲرۍ چھُ أمِس گژھان تار ٲسَس منٛز چھِ تار گٔنڈِتھ یِتھ پٲٹھۍ کِتھ پٲٹھۍ یوٗتُے یوٗت تُہۍ وٕچھِو تار چھِ وٕچھ تٲوِز کیاہ چھِ تارِ منٛز بَنٲوِتھ بَس بَجے أمِس چھُ راتھ پٮ۪ٹھ تٲوِز أمِس کُس تٔمِس تہِ اکھ پٮ۪ٹھ وٕچھ أمِس کُس دَرازار چھُ أمِس ٲس وٕنۍ تہِ بِچارَس بَنٲے اَمہِ موٗجوٗب پوٗت کال چھُ أمِس گوٚمُت یِم گٔے شیتٲنی پیٖر یِم چھِ یِمے شیتٲنی کارٕے کیاہ بَلاے چھِ تٲوِز کیاہ چھِ اَتھ کیاہ بَلاے چھِ کوتر چھِ خبر کٔژ وٕچھ کیاہ چھِ سُہ چھُ ہند کُس تام اوسمُت یہِ گٔے نہ گورٕے ییٚتہِ پٲدٕ أمِس کیاہ حظ گولو اوس ییٚلہِ نَفر گوس یور کیاہ پانے آو سجاد احمد ڈار ییٚتٮ۪ن چھِ واریاہ کوتر یِمن یہِ چھُ وٕنکیٚس زسگیٖر صٲبن اَستانَس نِش یِمن ترٲومٕتۍ یِم کوت کیاہ چھِ کران یِم خبر ہِنٛد چھا کوٚرمُت کٔمۍ چھُ مُسلمان یہِ چھُنہٕ مُسلمانٕے ییٚمۍ یہِ پَنُن کوٚرمُت آسہِ مُسلمان سُہ